اَمہِ سۭتی سۭتۍ ایکسپٲرٹ۔ مےٚ چھِ ایکسپٲرٹ خۄش کران۔ تۄہہِ تہِ آسنو سٲری ایکسپٲرٹ دُنیہٕکۍ خۄش کران۔ مےٚ چھُ اَکُے ایکسپٲرٹ ویوٚد تہٕ سُہ چھُ یَتھ کِتابہِ منٛز، باقٕے نہٕ کینٛہہ۔ دٮ۪مٲغی صحتٕکۍ زانکار چھِ یِتھ کٔنۍ کران، مٲنِو تِمن چھُ ژھونٛڈمُت آسان کینٛہہ حٲرٲنی وول اصوٗل، پٔزۍ پٲٹھۍ چھُکھ ژھونٛڈمُت آسان۔ ناو چھُ ایکسپوز تھیرپی۔ تِم چھِ لوٗکن ونان زِ تُہۍ ہیٚکِو آزٲدی حٲصِل کٔرِتھ، پننہِ خوفہٕ سۭتۍ کٔرِو پنُن ہاوُتھ، ییٚمہِ سۭتۍ تُہۍ کھوژان چھِو۔ خٲر، بہٕ چھَس ؤری وادٕ پٮ۪ٹھ یہِ ونان تۄہہِ، خوفس سۭتۍ کٔرِو سۄے کتھ۔ ییٚلہِ تۄہہِ کھوژُن باسہِ، تمہِ خوفہٕ مُطٲبِق پکان فٲصلہٕ کرنہٕ برٛونٛہہ، تُہۍ ؤنِو نہٕ، "خۄداے چھُ مےٚ سۭتۍ، چاہے مےٚ کیُتھ تہِ باسہِ، بہٕ دِمہٕ نہٕ پننہِ زندگی پٮ۪ٹھ، دِمہٕ نہٕ خوف حٲوی گژھنہٕ زانٛہہ تہِ۔" خۄداے سٕنٛدِ وعدٕ سۭتۍ ہٮ۪کن تِم یہِ صلاح مُفت حٲصِل کٔرِتھ۔ آمیٖن۔ وۄنۍ چھَس نہٕ بہٕ یہِ صلاح دِنَس لوٚت مانان۔ وق چھُ یِوان، ییٚلہِ لُکھ کٲنٛسہِ سۭتۍ کَتھ کَرٕنۍ چھِ یَژھان۔ بہٕ چھَس نہٕ کٲنٛسہِ پسپاے مانان، مگر بہٕ چھَس وَنان، یُس صلاح تُہۍ چھِو ہٮ۪وان صحیح، اگر خۄداے سٕنٛدِ وعدس سۭتۍ اتفاق چھِو تھاوان، تہٕ یہِ کٔرِو تٲکیٖد زِ اگر بہٕ تُہنٛدِ جایہِ آسہٕ، تہٕ گۄڈٕ دِمہو خۄدایس موقعہٕ، کیٛازِکہِ سُہ چھُ تُہنٛدِ باپتھ سٮ۪ٹھاہ سستہٕ آسان کٲنٛسہِ زانکارس نِش گژھنہٕ کھۄتہٕ پٔزۍ پٲٹھۍ۔ زانکار چھِ ازکل پرناوان ہمیشہِ CBT، cognitive behavioural therapy. بہٕ چھَس نہٕ زانان کٲنٛسہِ چھا کرنومُت یہِ کاگنیٹِو بِہیویرل تھیرپی۔ خٲر، خۄداے چھُ مےٚ 35 ؤرِیو پٮ۪ٹھ مُفت دِوان، اکھ پونٛسہٕ تہِ چھُنہٕ مےٚ پٮ۪وان دیُن۔ پرٛٮ۪تھ دۄہ چھُ خۄداے میون بِہیویرل تھیرپی کران۔ کیٛاہ باسان چھُو تۄہہِ، بہٕ چھَسو تۄہہِ دِوان بِہیویرل تھیرپی؟ آمیٖن۔ مگر زانکار چھِ تَتھ وُلٹہٕ پرناوان۔ تہٕ اگر تُہۍ زانکار چھِو، تہٕ مےٚ مہٕ لیکھِو خط تہٕ میٲنِس بولنَس منٛز سُدھٲرِو، کیٛازِکہِ بہٕ پَرو نہٕ سُہ۔ تہٕ اَمہِ باپتھ گژھِ تُہٕنٛز میٖل تہٕ کاکَذ بیکار۔ مگر نہ، بوٗزِو، مےٚ اوس انٹرنیٹس پٮ۪ٹھ وُچھمُت، بہٕ چھَس نہٕ یہِ وَنان، زانکار چھِ وُلٹہٕ پرناوان۔ تِم چھِ وُتوُل OCD مریضس ونان، یُس لگاتار خیالن ہٕنٛدِس وشس منٛز چھُ۔ تِم چھِ ہیٚچھناوان، اگر تِم ورتاوس پٮ۪ٹھ قوبوٗ حٲصِل کرن، تیٚلہِ سپدن تِم خیالن پٮ۪ٹھ حٲوی۔ مگر خۄداے سُنٛد وعدٕ چھُ ٹھیٖک وُلٹہٕ ونان زِ تُہۍ اگر خیالن پٮ۪ٹھ قوبوٗ ہیٚکِو نہٕ کٔرِتھ، تیٚلہِ ہیٚکِو نہٕ ورتاوس پٮ۪ٹھ قوبوٗوس منٛز تھاوُن ہیٚچھِتھ پٔزۍ پٲٹھۍ۔ آمیٖن۔ تہٕ اگر تۄہہِ تیُتھ کانٛہہ مسلہٕ آسہِ یا دٮ۪مٲغی پریشٲنی آسہِ یا تُہۍ چھِو وُچھان تہٕ تِژھ پریشٲنی چھَو، بہٕ چھَسو تۄہہِ سۭتۍ ہمدردی تہٕ رحم کران، تہٕ تُہۍ کٔرِو عرض زِ خۄدایَس ؤنِو دٮ۪ماغ نوٚو بناونہٕ باپتھ۔ تہٕ بہٕ چھَسو وَنان، خۄدایا، میون دٮ۪ماغ بناو نوٚو۔ میٛانہِ کِتاب ہیٚیِو پاور تھاٹس۔ بہٕ چھَس نہٕ پانَس زانکار مانان، مگر اَکھ کَتھ وَنو ضروٗر، مےٚ پیٚیہِ یہِ سونٛچُن، مےٚ تہِ پیٚو پنٕنۍ عادتن تہٕ مسلن سۭتۍ لَڑُن، تِتھ کٔنۍ خۄدایَن ووٚن مےٚ، مےٚ نِش چانہِ زِندگی باپتھ اَصٕل منصوٗبہٕ۔ اگر تمہِ منصوٗبہٕ کہِ تجرُبہٕ موٗجوٗب کر پنُن دٮ۪ماغ نوٚو، کر پنُن دٮ۪ماغ نوٚو، بکواس سونٛچُن ترٛٲیِو، کر خۄداے سُنٛد ونُن سونٛچُن شروٗع، سۭتی پٔرِن مقصد سان پننِس کلس پٮ۪ٹھ مہ پرٛٲیِو کینٛہہ پٮ۪نہٕ باپتھ، ؤتھِو تہٕ مقصد سان سونٛچِو سُہ، مہ ؤنِو سُہ چھُ امہِ کِس وشس منٛز، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ تہِ کٔرِتھ، مگر امہِ کِس وشس منٛز چھُس نہ۔ تُہۍ ؤنِو، میانہِ زندگی چھِ خۄداے سٕنٛدِس وشس منٛز، ذاتِ پاکُن طاقت چھُ مےٚ منٛز، تہٕ سُہ کرِ مےٚ مدد، یہِ مےٚ کرُن آسہِ۔ وۄنۍ وَنہٕ بہٕ کینٛہہ دوٲیی گڑبڑ چھُ، یہِ لوٗکن پیٚیہِ ٹھیٖک کرُن، ییٚمہِ سۭتۍ سونٛچنہٕ پٮ۪ٹھ اثر چھُ پٮ۪وان۔ اگر تیُتھ کینٛہہ آسہِ، تیٚلہِ پیٚیہِ تِمن ڈاکٹر سُنٛد مدد ہیوٚن پٔزۍ پٲٹھۍ۔ مگر بہٕ وَنو تۄہہِ، زندگی منٛز چھُنہٕ توٚتام کِہیٖنۍ تہِ ٹھیٖک سپدان، یوٚتام نہٕ تُہۍ خۄداے سۭتۍ اتفاق کٔرِتھ پنٕنۍ سونٛچ بنٲیِو تہٕ ہیٚچھِو۔ کیٛاہ کانٛہہ وَنیٛا آمیٖن پٔزۍ پٲٹھۍ؟ یَس یِتھ خیال چھِ آسان، سُہ چھُ تیُتھُے بنان۔ خۄداے چھُ اَسہِ سۭتۍ۔ کھوٗژِو مہٕ، بہٕ چھُس تۄہہِ سۭتۍ۔ وۄدنی روٗزِو تہٕ وٕچھِو خۄداے سُنٛد رحم، سُہ چھُ تۄہہِ سۭتۍ ہمیشہٕ۔ اسرائیلن برونٛہہ کنہِ اوس وۄزُل سمندر، مصری فوج اوس پتھ۔ تس اوس خوف زد سپُدمُت۔ تِم ٲسۍ ژلُن یژھان۔ کیٛاہ أسۍ ژلوٕ کھوورِ اندٕ کِنہٕ پتھ کُن، کِنہٕ واپس گژھو مصر؟ یہِ اوس تِہُنٛد جواب۔ مُشکِل یِنہٕ وقتہٕ چھِ زیادٕ تر لوٗکھ یہِ کران، اوہ، أسۍ اژو اندر، تپٲرۍ یپٲرۍ درٛامٕتۍ ٲسۍ۔ برونٛہہ نیرنہٕ کھۄتہٕ روزِ تی بہتر۔ خٲر، تِژھ کتھ تہِ چھنہٕ کینٛہہ۔ ییٚتہِ پٮ۪ٹھ درٛامٕتۍ ٲسۍ، توٚت گژھو گژھُن۔ تۄہہِ پَزِ برٛونٛہہ پَکُن روزُن، چاہے تُہۍ کھوٗژِو تہِ۔ زانان چھِو، بہٕ ٲسٕس پننِس نِش مٲلۍ سٕنٛز شخصیت ہِس نفرن کھوژان، کیٛازِکہِ تٔمۍ اوس سٮ۪ٹھاہ کال پٮ۪ٹھ مےٚ سۭتۍ بُرٕ ورتاو کوٚرمُت، اَوٕ کِنۍ اوس میون جواب یی، یِتھۍ لوٗکھ گژھن ٹالنہٕ یِنۍ، مگر خۄداے چھُنہٕ اَسہِ ٹالنس تہٕ نکارچہِ زندگی دِوان زوٗنہٕ۔ تہٕ اَوٕ کِنۍ پیوٚو مےٚ خۄدایَس سۭتۍ برٛونٛہہ پکنہٕ خٲطرٕ تَمہِ خوفُک مُقابلہٕ کرُن، تِتھۍ ہی لوٗکن سۭتۍ تعلقات تھٲوِتھ، صحت مند رشتہٕ دٲری جوڑنس، مگر تِمن نہٕ دیُن پانس پٮ۪ٹھ حٲوی گژھنہٕ۔ تہٕ یِہے ٲس اکھ وتھ۔ پٔزۍ پٲٹھۍ، تُہۍ ہیٚکِو نہٕ چیٖز ٹٲلِتھ یا اَمہِ نِش ژٔلِتھ، آزٲدی پرٛٲوِتھ۔ خوفس گژھِ نہٕ زندگی پٮ۪ٹھ حٲوی دیُن گژھنہٕ۔ اسرائیلو کوٚر بٔڑۍ بٔڑۍ یہوہس فریاد۔ پٔزۍ پٲٹھۍ، اَمہِ نِش ہیٚکِو نہٕ تُہۍ ژٔلِتھ زانٛہہ تہِ۔ اسرائیلو کوٚر بٔڑۍ بٔڑۍ یہوہس فریاد۔ خۄدایَن ووٚن موسیٰ ہس، تِمن وَن، کھوٗژِو مہٕ، ژٕ یِکھ ٲبہٕ سۭتۍ بَرنہٕ۔ بہٕ چھُسے ژےٚ سۭتۍ، یِہوے چھُ ژےٚ برٛونٛہہ کنہِ تہٕ پٔکرو، بہٕ چھَس یِہوے ژےٚ سۭتۍ، ژےٚ پیٚیہِ چھُ کھوژنٕچ ضروٗرت۔ مےٚ دیُت پے ژےٚ نجات، نہ بُلومکھ ژٕ۔ پٔزۍ پٲٹھۍ، سٲری ؤنِو، خۄداے چھُ مےٚ سۭتۍ۔ پٔزۍ پٲٹھۍ ؤنِو سٲری آز، خۄداے چھُ مےٚ سۭتۍ۔ بہٕ زُو نہٕ کھوژان کھوژان۔ بہٕ زُو نہٕ کھوژان کھوژان۔ بہٕ زُو نہٕ کھوژان کھوژان زانٛہہ۔ تہٕ ییٚلہِ خوف باسہِ، پرواے چھُنہٕ کینٛہہ، تۄہہِ پزِ أچھِ بنٛد کٔرِتھ وَنُن، بہٕ زُو نہٕ کھوٗژِتھ، تہٕ روٗزِو کران یوٚتام نہٕ زیٖنِو تُہۍ زٕہٕنۍ نہٕ، بہٕ زُو نہٕ کھوژان کھوژان۔ ؤنِو، بہٕ زُو نہٕ زٕہٕنۍ کھوژان کھوژان۔ تہٕ بہٕ کرٕ یوٚتام نہٕ تُہۍ زیٖنِو۔ خٲر جاے، ژٕ کیٛاہ چھکھ بس ہیٚچھناوان؟ دعوٕ کرُن، مسلہٕ، خیال، ذہن کژِ رٹُن۔ بہٕ چھَس نہٕ یہِ زانان، بہٕ یہِ تہِ کینٛہہ ہیٚچھناوان چھَس، تہِ سورُے چھُ خۄداے سٕنٛدِس لفظس منٛز میلان۔ پٔزۍ پٲٹھۍ۔ مُقدس کِتاب چھِ وَنان، پٔزۍ پٲٹھۍ یہِ چھُنہٕ۔ پٔزۍ پٲٹھۍ چھُ مُقدس کِتاب وَنان، یہِ چھُنہٕ، تہِ ؤنِو تِتھ پٲٹھۍ زَن چھُ۔ موٗدمٕتٮ۪ن سۭتۍ بوٗلِو تِتھ پٲٹھۍ زَن چھِ تِم زِندٕ تہٕ زَن چھِ تِم موٗجوٗد۔ کیٛاہ أڑجہِ چھا زِندٕ؟ مےٚ چھُنہٕ پتہ۔ او، ہوٚچھمٕچ أڑجو، خۄداے سُنٛد لفظ بوز، کر ترٛٲوِو یہِ لفظس منٛز چھُ۔ سُہ سورُے ہیٚچھناوو بہٕ تۄہہِ پننہِ زندگی منٛز کینٛہہ جان پانناونہٕ خٲطرٕ۔ چھُ تۄہہِ کینٛہہ جان سونٛچُن تہٕ بولُن ہیٚچھُن ہمیشہِ خٲطرٕ۔ پٔزۍ پٲٹھۍ چھُو تۄہہِ سونٛچُن پننہِ زندگی خٲطرٕ جان، نتہٕ روزِ شیطان تُہنٛدِس دٮ۪ماغس منٛز ژھۄٹھ بران تہٕ گژھِو دۄہہِ دۄہس تہِ بکان تہٕ پتہٕ سوٗنٛچِو زِ خۄداے سُنٛد منصوٗبہٕ چھُنہٕ کٲم کران۔ چرچ گٔژھِتھ، کُرسی پٮ۪ٹھ بِہِتھ خۄداے سٕنٛدِ لفظُک ڈوز چٮ۪نہٕ پتہٕ کیٛاہ سونٛچُن، خبر بہٕ کیٛازِ بدلییَس نہٕ؟ حالانکہ بہٕ چھَس چرچ تہِ باضٲبطہٕ پٲٹھۍ گژھان، خٲر تالی گژھِ بجاونہٕ یِنۍ، کیٛازِکہِ تُہنٛز ایکٹنگ کھۄتہٕ چھَس بہٕ زبر پرٛچار کران۔ پٔزۍ پٲٹھۍ۔ پٔزۍ پٲٹھۍ بجٲیِو ژرپہٕ، بہٕ چھَس تُہُنٛد ایکٹنگ کھۄتہٕ جان پرٛچار کران۔ خوف یہِ ییٚمہِ احاطہٕ نِش تۄہہِ خبردار چھُ روزُن، سُہ گوٚو اِنسان سُنٛد خوف۔ یوٚدوَے تُہۍ اِنسانَس کھوژان چھِو، تہٕ تیٚلہِ کٔرِو اَتھ پَنُن کھڑا۔ یا یوٚدوَے تُہۍ پانہٕ غلطیَن ہُنٛد پرٛانٮ۪ن ڈر چھُو، یا یہِ زِ خۄداے چھُنہٕ تۄہہِ خۄش، تہٕ پتہ چھُو، خۄداے چھُنہٕ تۄہہِ خۄش، یہِ سوٗنٛچِو تہٕ پَے چھُو، یِم زَن پَنُن اَتھٕ تھوٚد چھِنہٕ تُلان، تِم چھِ ہنا آلسی۔ یِم نہٕ اَتھٕ چھِ تھوٚد تُلان، تِم چھِ بَڑٕ آلسی، مےٚ باسان۔ پٔزۍ پٲٹھۍ چھِ آلسی۔ تہٕ سارنٕے نِش چھُ یہِ ڈر، کینٛہہ تام لوٗکو چھُ خوف زیوٗنمُت تہٕ بہٕ چھَس نہٕ توتہِ شرمندٕ سپدن خٲطرٕ اَتھ وَنان تُلُن۔ بہٕ چھَس یژھان فقط یہِ زانُن زِ دُشمنن کوتاہ چھِ نٔوِنۍ تہٕ کۭژاہ رٔٹمٕتۍ۔ خۄداے سُنٛد لفظ ؤنِتھ ؤنِو۔ ؤنِو، بھروسہٕ چھَس کران تہٕ تَتھ پٮ۪ٹھ روزٕ ڈٔٹِتھ، یوٚتام نہٕ زِندگی منٛز کامیاب گژھٕ۔ اَسہِ گژھِ کمر دود آسُن۔ پٔزۍ پٲٹھۍ، اَسہِ چھُ شیطان سُنٛد مُقابلہٕ کرُن۔ بہٕ ٲسٕس لۄکچار پٮ۪ٹھ خٲہِش ہٕنٛز لوٗر نژناوان۔ شیطان سُنٛد مُقابلہٕ کرُن تہٕ وَنُن زِ خۄداے چھُ مےٚ دیُن یژھان۔ تہٕ کم رٹن بالکل، تۄہہِ گژھِ ہمت پاک آسٕنۍ۔ یہِ خوف چھُنہٕ تھاوُن زِ میٲنۍ شخصیت چھَنہٕ برابر تہٕ خوف تھاوُن بہٕ کیٛاہ کرٕ، بہٕ کیٛاہ کرٕ، بہٕ کیٛاہ کرٕ، پٔزۍ پٲٹھۍ بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کرنُک خوف، ییٚمہِ سۭتۍ دِلس منٛز رنجش چھِ سپدان۔ مےٚ گٔے نہٕ اکھ خٲہِش تہِ پوٗرٕ تہٕ کۭتیاہن ؤرین میوٗل نہٕ مےٚ کِہیٖنۍ۔ لفظس پٮ۪ٹھ بھروسہٕ کٔرِتھ ہیوٚک نہٕ مےٚ کینٛہہ حٲصِل کٔرِتھ۔ لفظ کوٚرُم تسلیٖم تہٕ بیوٗٹھُس اتھ مُتعلق سونٛچنہِ۔ شیطانس کٔرِو مُقابل تہٕ ؤنِوس، "خۄداے چھُ مےٚ دیُن یژھان تہٕ کم رٹہٕ نہٕ بہٕ بالکل تہِ کِہیٖنۍ۔" تُہۍ مہٕ روٗزِو خوفس منٛز زانٛہہ تہِ۔ یہِ خوف چھُنہٕ تھاوُن زِ میٲنۍ شخصیت چھَنہٕ برابر، تہٕ یہِ خوف تھاوُن بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ، بہٕ کیٛاہ کَرٕ، تہٕ یہِ خوف ییٚمہِ سۭتۍ دِلس منٛز تۄہہِ رنجِش، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، تہٕ تُہۍ روٗزِو کُنی زٔنۍ۔ کُنہِ رُک خوف، ییٚمہِ سۭتۍ دِلس منٛز تۄہہِ رنجِش سپدِ تہٕ سورُے کینٛہہ اوس اکھ اِنسانن ووٚنمُت یہِ، پٔزۍ پٲٹھۍ اوس ووٚنمُت یہِ۔ یِہوے اوس اکھ اِنسان، ییٚمۍ یہِ وَنیو۔ ہیلیلویا۔ پرٛٮ۪تھ کُنہِ خوفس خیال کٔرِو، کٔمۍ سُنٛد خوف؟ تِمن یِمن محبت چھِو کران، تِمن کیٛاہ سپدِ تمیُک خوف؟ تۄہہِ چھا پتہ، یہِ ڈر سونٛچنہٕ سۭتۍ ژلہِ نہٕ ڈر کینٛہہ؟ بایبل چھُ اَسہِ ونان اکوے ڈر، تہٕ سُہ گوٚو خوفِ خۄداے تہٕ خۄداے سٕنٛدِ احترامُک ڈر۔ پنُن ذہن بنٲیِو یُتھ زِ تُہۍ ؤنِو، "بہٕ کھوژٕ نہٕ، پٔزۍ پٲٹھۍ بہٕ کھوژٕ نہٕ زانٛہہ تہِ۔" آمیٖن۔ پٔکِو جان یادداشت کس أکِس چھِ۔ بہٕ ہٮ۪کہٕ تہِ سورُے کینٛہہ کٔرِتھ، ییٚمہِ خٲطرٕ مےٚ عیسیٰ ہٮ۪مت تہٕ ہٮ۪کتھ چھُ دِوان۔ خۄداے چھُ مےٚ کُن شرطہٕ ورٲے لول بران۔ پٔزۍ پٲٹھۍ چھُ شرطہٕ ورٲے مےٚ سۭتۍ لول بران سُہ۔ مےٚ چھُ یتھ کِتابہِ منٛز یہِ مشورٕ دیُتمُت، پٔزۍ پٲٹھۍ، بہٕ روزٕ نہٕ خوفس منٛز زِ تُہۍ کٔرِو اکھ ہفتہٕ یِمن 12 چیٖزن وقف۔ پٔزۍ پٲٹھۍ، یوٚدوَے تُہۍ 50 چیٖز پرٛٮ۪تھ دۄہس أکِس ہفتس ؤنِو۔ پٔزۍ پٲٹھۍ کٔرِو۔ تہٕ یہِ گوٚو، تُہۍ چھِو 350 لٹہِ ہفتس ونان، ترٛٲیِو ترٛےٚ رٮ۪تو پتہٕ، کیازِ کہِ دۄہرٲیِو نہٕ بیٚیہِ کِتاب تہٕ پتہٕ بیٚیہِ دۄہراونہِ۔ اکہِ زنانہِ کوٚر ننہِ وان یہِ اسہِ سۭتۍ سۭتۍ پٔزۍ پٲٹھۍ، تہٕ کوٚر تٔمۍ زنانہِ ننہِ وان اسہِ سۭتۍ سۭتۍ۔ تٔمۍ کوٚر یہِ سٲنِس ٹی وی پروگرامس سۭتۍ سۭتۍ تہِ پٔزۍ پٲٹھۍ۔ تس ٲس کھٮ۪ن چٮ۪نس منٛز کانٛہہ دِقت تہِ، تسٕنٛدِس مٲلۍ ماجہِ سوٗز سٮ۪ٹھاہ پونٛسہٕ تس ٲسۍ خٲطرٕ۔ تٔمۍ ووٚن زِ ییٚلہِ مےٚ چٲنۍ کِتاب battle field of the mind پٔر، یہِ کِتاب چھِ خۄداے سٕنٛدِ لفظہٕ سۭتۍ بٔرِتھ تہٕ یہِ چھِ ہیٚچھناوان زِ صحیح سونٛچ کِتھ پٲٹھۍ گژھِ تھاوُن۔ سۄ چھِ وَنان زِ سۄ ٲس ٹویلیٹَس منٛز بِہِتھ یہِ کِتاب بٔڑِ بٔڑِ پَران، یوٚتام مےٚ پوٗرٕ پٲٹھۍ کامیٲبی میٖج۔ تہٕ وۄنۍ چھِ باقٕے یہِ تہِ مشورٕ دِوان سۄ سارنٕے، یِم یِتھۍ مسلہٕ آسَن۔ یِمن یِتھۍ مسلہٕ آسن، بہٕ چھَس تِمن مسلہٕ دِوان۔ تہٕ وۄنۍ میٖج تٔمِس کامیٲبی تہٕ وۄنۍ چھِ سۄ لوٗکن مشورٕ دِوان، یِمن یِتھۍ مسلہٕ چھِ۔ کٲنٛسہِ مہٕ دِیِو اِجازت تۄہہِ یہِ بھروسہٕ کرنس زِ تۄہہِ چھَنہٕ کانٛہہ وۄمید۔ خۄدا چھُ تُہنٛدِ باپتھ اکھ زبر منصوٗبہٕ۔ وۄنۍ یۄس بیٛاکھ کتھ تۄہہِ ہیٚچھناوٕنۍ چھِ، سۄ گٔے، بہٕ ناراض کرٕنۍ چھَس مُشکِل، مگر دِمہٕ بہٕ ؤلۍ ؤلۍ معٲفی۔ دُنیاہَس منٛز چھِ غۄصہٕ وٲلۍ، کرٛیٖٹھۍ، ناراض گژھن وٲلۍ تہٕ معٲفی نہ دِنہٕ وٲلۍ سٮ۪ٹھاہ لوٗکھ۔ تہٕ دُنیاہَس منٛز چھِ غۄصہٕ وٲلۍ، کرٛیٖٹھۍ، ناراض گژھن وٲلۍ تہٕ نہ کٲنٛسہِ معٲفی نہ دِنہٕ وٲلۍ واریاہ لوٗکھ۔ متی 24 چھُ وَنان، چھکر کینٛہہ 10 دۄہَن منٛز مےٚ واریاہ ناراض۔ تہٕ خۄدایَس پٮ۪ٹھ بھروسہٕ کرنہٕ بدلہٕ لگہِ تِمن ٹھوکر تہٕ پٮ۪ن پتھر، پٔزۍ پٲٹھۍ پٮ۪ن پتھر۔ واریاہ گژھن خۄدایَس ناراض، کیازِ کہِ تِمن چھُنہٕ سمجھ یِوان زِ کیٛاہ چھُ سپدان۔ یہِ چھُ متی 24:10 ونان۔ تہٕ یِتھۍ لوٗکھ چھِ واریاہ یِم ناراض چھِ تہٕ خۄدایَس پٮ۪ٹھ چھِنہٕ بھروسہٕ کران تہٕ تِمن لگہِ ٹھوکر تہِ تہٕ تِم پٮ۪ن پتھر تہِ۔ واریاہ گژھن خۄدایَس ناراض، کیازِ کہِ تِمن چھُنہٕ سمجھ یِوان تِمن کیٛاہ چھُ سپدان۔ خۄدایَن کوٚر نہٕ اَسہِ زانٛہہ وعدٕ زِ أسۍ یی تہِ پرٛٮ۪تھ کینٛہہ سمجھ۔ سُہ چھُ یژھان زِ أسۍ گژھو تس ٹھیٖک پٲٹھۍ سمجھٕنۍ۔ پٔزۍ پٲٹھۍ تٔمۍ ووٚن، أسۍ گژھو تس ٹھیٖک پٲٹھۍ سمجھٕنۍ۔ دُنیاہَس منٛز چھِ واریاہ چیٖز یِم نہٕ مےٚ سمجھی آیہِ، تیٚلہِ تہِ چھُ یا تہِ مےٚ خۄدایَس پٮ۪ٹھ بھروسہٕ کوٚرمُت، یا تہِ چھُ مےٚ اکھ شُر بنُن زِ مےٚ چھُنہٕ سمجھ یِوان، بالکل تہِ چھُم نہٕ سمجھ یِوان۔ نہ، میٲنۍ کٲم چھَنہٕ یہِ، مےٚ چھُنہٕ یہِ سمجھی یِوان، پٔزۍ پٲٹھۍ چھُم نہٕ سمجھ یِوان۔ مےٚ پیٚیہِ خۄدایَس پٮ۪ٹھ اَمہِ باپتھ بھروسہٕ کرُن۔ مےٚ ترِ نہٕ کِہیٖنۍ فِکرِ، مگر مےٚ چھَنہٕ میٲنۍ کٲم، مےٚ سمجھاو خۄدایا، بہٕ کیٛاہ چھَس کران، دِ تٔمِس وَننہٕ۔ مےٚ چھِ زندگی ہٕنٛدۍ سٮ۪ٹھاہ ؤری غوسس منٛز گُزٲرمٕتۍ۔ أسۍ چھِ لوٗکن ناراض غوسس منٛز تہِ گژھان۔ أسۍ چھِ سونٛچان زِ تِمو کٔر جٲنِتھ مٲنِتھ اَسہِ سۭتۍ زکھ واتناوُکھ۔ تہٕ نٔو زندگی ہٕنٛز چھِ لوٗکھ پانس تکلیف واتناونہٕ منٛز گُزران تہٕ تِمن چھُنہٕ معلوٗم آسان زِ تِمو چھُ تۄہہِ تکلیف واتنومُت آسان۔ بایبل چھُ اوے ونان، اَسہِ چھُنہٕ کٲنٛسہِ ہُنٛد انداز لگاونہٕ خٲطرٕ پوٗرٕ پٲٹھۍ اطلاع آسان۔ مےٚ چھُ خۄش کران وٕچھُن، وٕچھِو، کُس تہِ چھُنہٕ وننس، مےٚ چھُ باسان زِ سُہ وتیٖر چھُ غلط۔ پٔزۍ پٲٹھۍ چھُ مےٚ خۄش کران۔ یہِ وتیٖر چھُ غلط، مگر یہِ ؤنِتھ ہٮ۪کہٕ نہٕ بہٕ تسٕنٛدِس دِلُک فٲصلہٕ کٔرِتھ زانٛہہ تہِ۔ مےٚ چھُنہٕ معلوٗم زِ تِہنٛدِس دِلس منٛز کیٛاہ چھُ چلان، پٔزۍ پٲٹھۍ کیٛاہ چھُ چلان تِہنٛدِس دِلس منٛز۔ تِمن مُتعلق انداز لگاونہٕ کھۄتہٕ گوٚو یِہوٚے بہتر، مےٚ گوٚژھ تِہنٛدِ خٲطرٕ دِلس منٛز رحم آسُن۔ دراصل پزِ ہے مےٚ تہِ اکھ سونٛچُن، تِہنٛدِس دِلس منٛز کیٛاہ چھُ چلان۔ مےٚ چھُنہٕ معلوٗم، تِمن مُتعلق انداز لگاونہٕ کھۄتہٕ گوٚو یِہوٚے بہتر۔ مےٚ گوٚژھ تِہنٛدِ خٲطرٕ دِلس منٛز رحم آسُن۔ دراصل پزِ ہے مےٚ اکھ فریسی آسُن۔ فریسی اوس مذہبی لوٗکن ہُنٛد اکھ دوٚر۔ تِمن اوس خیال زِ تِہُنٛد فٲصلہٕ چھُ پرٛٮ۪تھ ساتہٕ صحیح آسان۔ تہٕ تِم ہٮ۪کن کٲنٛسہِ مُتعلق تہِ فٲصلہٕ دِتھ۔ تہٕ أمۍ دیُت مےٚ یہِ جانس منٛز مدد پٔزۍ پٲٹھۍ۔ مےٚ اوس اکھ مسلہٕ۔ مےٚ چھُ پتہ زِ یہِ زانان چھُ تہِ نہٕ معلوٗم چھُ تہِ چھُنہٕ زانان۔ یہِ چھُ سٮ۪ٹھاہ خطرناک، کیٛازِکہِ أسۍ چھِ سٮ۪ٹھاہ لوٗکن مُتعلق معلوٗم چھُنہٕ۔ تہٕ مےٚ چھُ پتہ بہٕ چھَس زانان تہِ یہِ مےٚ چھُنہٕ معلوٗم، تہِ چھُس نہٕ زانان یہِ نہٕ مےٚ معلوٗم چھُ۔ کیٛازِکہِ یہِ چھُ سٮ۪ٹھاہ خطرناک۔ کیٛازِکہِ اَسہِ چھُ سٮ۪ٹھاہ کینٛہہ لوٗکن مُتعلق معلوٗم، مگر کوتاہ چھُ معلوٗم تہِ چھُنہٕ پَے۔ یوٗتاہ تہِ تۄہہِ پَے چھُ، تیوٗت گژھِ معلوٗم تہِ آسُن۔ پٔزۍ پٲٹھۍ چھُو نہٕ تیوٗت معلوٗم۔ بایبل چھُ اَسہِ ہیٚچھناوان زِ أسۍ ہیٚکہِ فقط خۄداے یوت صحیح پٲٹھۍ ٲنٛکِتھ۔ اَوٕ کِنۍ پَزِ اَسہِ وَنُن، "بہٕ چھُس نہٕ ناراض۔" اَسہِ پَزِ ہمیشہِ وَنُن، "بہٕ چھُس نہٕ ناراض، بہٕ چھُس نہٕ کرٛوٗٹھ، مےٚ چھُنہٕ غوسہٕ۔" تہٕ بہٕ کَرٕ یَتھ پٮ۪ٹھ پَژھ۔ بہٕ چھُس نہٕ ناراض، بہٕ چھُس نہٕ کرٛوٗٹھ، مےٚ چھُنہٕ غوسہٕ، تہٕ بہٕ کَرٕ یَتھ پٮ۪ٹھ پَژھ زِ ساروی کھۄتہٕ بہتریٖن آسہِ یہِ۔ پٔزۍ پٲٹھۍ۔ یہِ پوٚر مےٚ حال حالے تہٕ بہٕ چھَس یہِ کران تہٕ یہِ چھِ اکھ زبر نصیحت۔ بایبل چھُ ونان، یوٚدوَے تۄہہِ دُعا منٛگنہٕ وِزِ کٲنٛسہِ خلاف کینٛہہ تہِ ذہنس منٛز آسہِ، تہٕ سُہ گژھِ کٔڑِتھ ژھُنُن تہٕ تس معٲفی دِنۍ، نتہٕ کرِ نہٕ خۄداے تُہُنٛد گۄنہن معاف۔ زٕہٕنۍ کرِ نہٕ۔ تہٕ یِمن گۄنہن، یِم تۄہہِ تہٕ خۄداے سٕنٛدِ تعلقاتن منٛز ٹھرِ چھِ یِوان، خۄداے چھُ یژھان تۄہہِ معٲفی دیُن، مگر سُہ ہیٚکہِ نہٕ کٔرِتھ، یوٚدوَے تُہۍ بقاین ہٕنٛدۍ گۄناہ معاف کٔرِو نہٕ۔ خۄداے یوٚت تہِ زانان چھُ زِ کۭتیاہ غوسہٕ وٲلۍ لوٗکھ چھِ دۄہہِ دۄہس دُعا منٛگان، تہٕ یہِ انداز لگاوُن چھُنہٕ مُشکِل زِ تِہنٛز دُعا کیٛاہ چھَنہٕ قبوٗل گژھان۔ پٔزۍ پٲٹھۍ چھُ سُے زانان کۭتیاہ لوٗکھ چھِ دۄہہِ دۄہس دُعا منٛگان، مگر سُے چھُ زانان تِہنٛز دُعا کیٛازِ چھَنہٕ قبوٗل گژھان۔ ؤنِو تُہۍ، مسیحی گژھن مٔچھِلۍ آسٕنۍ، نہ کہِ ناراض تہٕ معاف نہٕ کرن وٲلۍ۔ زانٛہہ گژھِ نہٕ ناراض تہٕ معاف نہٕ کرن وٲلۍ بنُن۔ اَوٕ کِنۍ پوٚر مےٚ، یہِ چھِ مےٚ اکھ ژینوٕنۍ۔ یہِ ٲس اکھ کِتاب اے بی سِمپسن سٕنٛز لیٖچھمٕژ، یُس زن خۄداے سۭتۍ 100 ؤرِیَس اوس۔ بیٛاکھ کتھ یۄس تۄہہِ یاد چھِ تھاوٕنۍ، بہٕ چھُس نہٕ کٲنٛسہِ ناراض تہٕ بہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ تہِ معٲفی دِنس زانٛہہ تہِ اِنکار کٔرِتھ۔ بہٕ چھُس نہٕ کٲنٛسہِ ناراض، بہٕ دِمہٕ نہٕ کٲنٛسہِ معٲفی کرنس اِنکار۔ بہٕ بیٖٹھُس یہِ دُعا منٛگنہِ تہٕ اکھ واقعہٕ سپُد سانہِ زندگی منٛز پٔتمٮ۪ن 4.5 ؤرین، تہٕ بہٕ چھَس یہِ دُعا منٛگان، میانہِ مٲلِک، بہٕ چھَس نہٕ کٲنٛسہِ أکِس تہِ ناراض۔ تہٕ پتہٕ چھَس بہٕ یہِ ونان، خۄدایَس چھُ معلوٗم۔ مےٚ وٲژ یہِ حالت 4.5 ؤرین پٮ۪ٹھٕ۔ مےٚ چھُ پَے زِ میٲنۍ کیٛاہ غلطی چھِ۔ تٔمۍ ووٚن، "یہِ گوٚو ٹھیٖک، ژٕ چھُکھ دُعا کران، مگر ژٕ چھَکھ اَتھ مُتعلق شِکایت تہِ کران۔" مےٚ کوٚر شِکایت کرنس توبہٕ تہٕ ووٚنُم، "آیندٕ کرٕ نہٕ بہٕ یہِ غلطی۔" تٔمۍ ہوو مےٚ، یہِ ٲسٕس ناراض تہٕ بہٕ ٲسٕس نہٕ معٲفی دِوان۔ مےٚ ووٚن یہِ تۄہہِ اَوٕ موٗجوٗب۔ سانہِ زندگی منٛز یِم کینٛہہ واقعات دِتۍ سپدان، خۄدایَس ٲس مےٚ یہِ ژینوٕنۍ دِنۍ زِ اکھ چھُ مےٚ غوسہٕ تہٕ بیٚیہِ چھَس نہٕ بہٕ معٲفی دِوان۔ پٔزۍ پٲٹھۍ چھَس نہٕ بہٕ معٲفی دِوان۔ تٔمۍ ووٚن زِ مےٚ چھُنہٕ تَس مُتعلق کِہیٖنۍ تہِ معلوٗم۔ تہٕ اَصٕل کَتھ چھِ یہِ زِ یوٚدوَے خۄداے گژھِ میٲنۍ دُعا قبوٗل کرٕنۍ، تیٚلہِ پَزِ مےٚ تَس خٲطرٕ لوٚل ہوٚت وتیٖرٕ آسُن۔ اَوٕ کِنۍ چھُنہٕ ضروٗری زِ خۄدایَس کُن تہِ میون وتیٖرٕ صحیح آسُن۔ تٔمۍ ووٚن، "ژےٚ گژھی وتیٖرٕ صحیح آسُن لولہٕ وول، تہٕ خۄدایَس کُن تہِ گژھِ تی آسُن میون۔" تہٕ یہِ چھُ ضروٗری سانہِ خٲطرٕ کہِ تُہُنٛد وتیٖرٕ گژھِ خۄدایَس خٲطرٕ تہِ صحیح آسُن تہٕ بیٚیِس خٲطرٕ تہِ گژھِ۔ لولہٕ وتیرٕ آسُن۔ اکھ پزر چھُ ییٚتٮ۪تھ۔ بہٕ چھَس تۄہہِ وَنان، تٔمۍ ہوو مےٚ کہِ ژٕ چھَکھ نہٕ کٲنٛسہِ تہِ معٲفی دِوان۔ یوٚدوَے چھُنہٕ صحیح، تیٚلہِ ؤنِو مےٚ، تۄہہِ منٛز کۭتیٛاہ چھِ تِم، یِمَن پنٛنِس دِلَس منٛز سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ واریاہ خیال آسَن دَبٲوِتھ تھٲومٕتۍ؟ مےٚ چھُ پَے زِ سانہِ زِندگی منٛز چھِ کینٛہہ یِوان تِتھۍ مُشکِل، ییٚمہِ ساتہٕ أسۍ پَنُن پان جان چھِ سَمجھان، مگر خۄدایَن ہوو مےٚ، ژٕ چھَکھ شِکایت کران، بیٚیِس مُتعلق چھَکھ نہٕ سونٛچان زانٛہہ تہِ۔ ژےٚ پیٚیہِ اَمہِ نِش توبہٕ کَرُن۔ یہِ چھُ وَنان کہِ ژےٚ پیٚیہِ یہِ شِکایت بنٛد کَرٕنۍ۔ تہٕ بیٛاکھ کَتھ چھِ، ژےٚ پیٚیی خۄدایَس وَنُن یہِ۔ تہٕ پٔزۍ پٲٹھۍ، سُہ چھُے ژےٚ ناراض اَمہِ خٲطرٕ۔ ژےٚ چھے معاف نہٕ کرنٕچ یژھا زانٛہہ آسان۔ پٔزۍ پٲٹھۍ، ژےٚ چھے نہٕ پَے۔ تٔمۍ ہوو مےٚ یہِ سورُے۔ تہٕ پٔزۍ پٲٹھۍ، چاہے بیٚیہِ کینٛہہ آسہِ تٔمۍ مےٚ ہوومُت، کینٛہہ آسہِ، یہِ تہِ آسہِ تٔمۍ ہوومُت، ہُہ تہِ آسہِ تٔمۍ ہوومُت۔ پٔزۍ پٲٹھۍ، تٔمۍ آسہِ مےٚ سورُے کینٛہہ ہوومُت۔ مگر تَمہِ پَتہٕ تہِ آسو مقصد سان أسۍ یہِ کران، مگر مسلہٕ چھُ یہِ زِ خۄدایَن ہوو مےٚ یہِ کہِ ژےٚ چھے سارنٕے معٲفی دِنۍ ہیٚچھُن۔ تٔمۍ ووٚن زِ مےٚ چھُنہٕ تَس مُتعلق کِہیٖنۍ تہِ معلوٗم۔ تہٕ اَصٕل کَتھ چھِ یہِ زِ یوٚدوَے ژےٚ پَزی پَنُن ؤتیٖرٕ بدلاوُن، تَس سۭتۍ محبتُک ؤتیٖرٕ تھاوُن، تہٕ خۄدایَس سۭتۍ تہِ گژھِ تیُتھُے آسُن۔ کیٛاہ تۄہہِ منٛز چھا کانٛہہ خراب ؤتیٖرٕ دُعا منٛگان؟ آمیٖن۔ اکھ پٔزیور چھُ ییٚتٮ۪تھ۔ بہٕ چھَس تۄہہِ دُعا کرنہٕ باپتھ ژینوٕنۍ دِوان، میٲنۍ پروردگار۔ بہٕ چھَس نہٕ کٲنٛسہِ أکِس تہِ ناراض پٔزۍ پٲٹھۍ۔ تہٕ چھَس نہٕ ناراض دِلَس منٛز۔ چھُم نہٕ یہِ خیال کٲنٛسہِ کیٛاہ دِمہٕ نہٕ معٲفی، یوٚدوَے یہِ نہٕ صحیح، تیٚلہِ ؤنِو مےٚ۔ تۄہہِ منٛز کۭتیٛاہ چھِ تِم نہٕ یِمو پنٛنِس دِلَس منٛز سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ واریاہ خیال چھِ تھٲومٕتۍ دَبٲومٕتۍ تہٕ پانَس اَمہِ پیوٚیَکھ اثر تہِ سٮ۪ٹھاہ پٔزۍ پٲٹھۍ؟ آمیٖن۔ نہ، ناراض کرُن چھُ مُشکِل، تِکیٛازِ مےٚ چھِ ؤری واد گُزٲرمٕتۍ ناراضگی تہٕ کھلبلی منٛز، تہٕ روزٕ نہٕ وۄنۍ یِتھ پٲٹھۍ بہٕ کینٛہہ۔ کٲنٛسہِ خطا معاف کرُن گوٚو نہٕ خۄدایَس وفادارٕے یوت روزُن۔ خۄداے چھُ وَنان، یہِ چھُ یُس تہِ اَسہِ پننہِ مفادٕ خٲطرٕ زکھ واتناوِ، تس گژھِ یہِ خطا معاف کرُن۔ پنُن من گژھِ تیُتھ سیٹ تھاوُن کٔرِتھ، یُتھ زن من کھسہِ نہٕ تہٕ نہ گژھِ کرٛوٗٹھ تہٕ نہ گژھٮ۪م زانٛہہ ہتک۔ گوٚو تُہۍ ہیٚکِو نہٕ ؤنِتھ زِ تُہۍ کیٛاہ چھِو نہٕ محسوٗس کران، مگر تُہۍ ہیٚکِو سوٗنٛچِتھ، پٔزۍ پٲٹھۍ ہیٚکِو تُہۍ سوٗنٛچِتھ، تُہۍ بٔنِو نہٕ کرٛوٗٹھ تہٕ نہ گٔژھِو کٲنٛسہِ ناراض۔ تہٕ ؤنِو یہِ، بہٕ گژھٕ نہٕ کٲنٛسہِ تہِ ناراض زانٛہہ۔ خٲر، تُہۍ ہیٚکِو نہٕ ؤنِتھ تُہۍ کیٛاہ چھِو محسوٗس کران، مگر تُہۍ ہیٚکِو سوٗنٛچِتھ تہٕ یوٚدوَے تُہۍ پننہِ سونٛچس منٛز تبدیٖلی أنِو تہٕ تُہنٛدۍ احساس پکن تُہنٛدیو خیالو لٹہِ لوٚٹ۔ تۄہہِ چھُو بوزُن بہٕ کیٛاہ چھَس ونان؟ بہٕ ہیٚکہٕ تہِ کٔرِتھ۔ بہٕ ہیٚکہٕ تہِ کٔرِتھ یِم عیٖسیٰ یژھان چھُ کرناوُن۔ خۄداے چھُ مےٚ پٔزۍ پٲٹھۍ شرطہٕ ورٲے لول بران۔ خوف سان ہیٚکہٕ نہٕ بہٕ زُوِتھ۔ ہیٚکہٕ نہٕ زُوِتھ خوف سان۔ تہٕ بہٕ ناراض کرٕنۍ چھُ مُشکِل سٮ۪ٹھاہ پٔزۍ پٲٹھۍ۔ اگر تُہۍ تی سونٛچان چھِو، یہِ نہٕ تۄہہِ سونٛچُن پزِ، تہٕ اَسہِ نِش چھُ سُہ رُکاونُک طاقت۔ پٔزۍ پٲٹھۍ، مُقدس کِتاب چھِ ونان، غلط خیال ڈُبٲیِو، مگر بہٕ دِمو تۄہہِ یاد، خراب خیال ہٕنٛدِ جایہِ پٮ۪ٹھ أنِو یا جان خیال۔ خۄداے سٕنٛدِ وعدس منٛز کینٛہہ جان ژارُن پٔزۍ پٲٹھۍ۔ مثلاً، اگر تۄہہِ یِم خیال چھِ یِوان، پَے چھو، مےٚ گوٚو وۄنۍ سٮ۪ٹھاہ ژیر، وۄنۍ چھُنہٕ کانٛہہ تہِ میون مُستقبِل۔ تُہۍ ہیٚکِو ؤنِتھ، نہ، بہٕ سونٛچہٕ نہٕ تہِ، بہٕ سونٛچہٕ تہِ یہِ مُقدس کِتاب چھِ وَنان زِ خۄداے سُنٛد چھُ مےٚ مُتعلق جان منصوٗبہٕ تہٕ بہٕ چھُس جان چیٖزن ہٕنٛدِس اِنتظارس منٛز۔ پٔزۍ پٲٹھۍ، تَتٮ۪تھ چھِ لَچھِ بٔدۍ، ساسہٕ بٔدۍ موضوع، یِم أسۍ خراب خیال بدلاوان۔ از دُعا کٔرِتھ خۄدایس تُہنٛدِ باپتھ مدد منٛگُن چھُ جان، مگر تۄہہِ تہِ چھِ پنٕنۍ کٲم کرٕنۍ ہمیشہِ، تہٕ مہربٲنی کٔرِتھ أنِو یِم تہٕ پننہِ زندگی منٛز کٔرِو یِم کامہِ ہُنٛد منصوٗبہٕ فوراً ہمیشہِ لاگوٗ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیٖسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔